ییٚمِس یِم ترٛےٚ سوال نیرن، أمِس یی ژوٗرِم تہِ پرٛژھنہٕ۔ أمِس یی پرٛژھنہٕ، ہے، وما أدري، یا یی پرٛژھنہٕ، كيف عرفت، ہے، ژےٚ کِتھ پٲٹھۍ چھےٚ یہِ پتہ، ژٕ کِتھ پٲٹھۍ یہِ زانان؟ یہِ دی جواب، قرأت كتاب الله فآمنت به وصدقت۔ قرآن حکیم چی چھےٚ نا کتھ چلان۔ مسلمانو، یہِ دپہِ ہے، بہٕ ہسا اوسُس قرأت كتاب الله، یہِ دپہِ، بہٕ اوسُس قرآن حکیم پرن وول، بہٕ اوسُس قرآن حکیمس تلاوت کرن وول، بہٕ اوسُس کلام اللہ ہیٚچھن وول، بہٕ اوسُس امہِ کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرن وول۔ یہِ ونہِ نہٕ بہٕ اوسُے پران science, physics, chemistry, biology, mathematics, English. نہ، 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 نہ۔ یہِ کیٛاہ وَنہِ؟ قرأت كتاب الله۔ ہے، بہٕ ہسا اوسُس پننِس کریٹر، پننِس خالق تہٕ مالک برحق سٕنٛز کِتاب پرن وول، کلام اللہ پرن وولٕے یوت نہٕ کینٛہہ، غٲر مسلم تہِ چھِ واریاہ پران، PhD کرن وٲلۍ غٲر مسلم۔ مگر یہِ کیٛاہ وَنہِ سۭتۍ؟ فآمنت به، بہٕ اوسُس اتھ پٮ۪ٹھ ایمان انن وول، بہٕ اوسُس اتھ پٮ۪ٹھ ایمان انن وول، بہٕ اوسُس اتھ پٮ۪ٹھ عمل کرن وول۔ وصدقت، بہٕ اوسُس امہِ کٮ۪ن تمام احکاماتن تسلیٖم کران، بہٕ اوسُس تمام امِکۍ احکامات سر تسلیٖم خم کران، بہٕ اوسُس مانن وول، بہٕ اوسُس تصدیٖق کرن وول امہِ کٮ۪ن احکاماتن، بہٕ اوسُس یہِ قرآن مانان، آ، واقعی چھُ یہِ کلام اللہ، یہِ چھُنہٕ مخلوق۔ مسلمانو، گوٚو یہِ کامیاب۔